ایجاب و قبولس کُن، انشاءاللہ المستعان۔ الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، قال النبي صلى الله تعالى عليه وسلم: أربع من سنن الأنبياء: السواك وتعطر والحياء والنكاح. أعوذ بالله من الشيطان الرجيم. هن لباس لكم وأنتم لباس لهن. آمنت بالله، صدق الله العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم إني أسألك خيرها وخير ما جبلتها عليه، وأعوذ بك من شرها وشر ما جبلتها عليه. بسم الله، اللهم جنبنا الشيطان وجنب الشيطان ما رزقتنا. وقال تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. المختصر. اولاً کرٕ بہٕ کینٛہہ ییٚتٮ۪سن اسما بیان، کُنہِ جایہِ ما آسہِ کریکشنٕچ ضروٗرت، تہٕ اَمہِ پتہٕ کرٕ بہٕ ایجاب قبوٗل ڈائریکٹ انشاءاللہ۔ أسۍ چھِ بردولت خانے ریاض احمد نجار، یِم چھِ فرزند غلام محمد نجار صٲبٕنۍ، قاضی پورہ ٹنگ مرگ چھِ روزان۔ یہِ مجلس ہُنٛد یُس زن ناکح چھُ، ییٚمِس زن لڑکس نکاح سپدن وول چھُ، أمِس چھُ اَسہِ ناو شہباز احمد نجار۔ یِم چھِ فرزند محمد، یہِ چھِ غلام محمد نجار صٲبٕنۍ، قاضی پورہ ٹنگ مرگ روزان۔ یِمن چھِ بنفس نفیس غلام محمد نجار صٲب بصورت وکیل موجود مجلس اندر۔ اور یِم چھِ پانہٕ محترم عبدالعزیز نجار صٲبٕنۍ فرزند، روزان چھِ قاضی پورہ ٹنگ مرگس اندر۔ یِمن چھِ زٕ گواہ سۭتۍ، عاشق حسین نجار صٲب، یِم چھِ فرزند محمد صدیق نجار صٲبٕنۍ، چوڈارہ بیٖرواہ چھِ روزان یِم۔ بیٛاکھ گواہ چھِ یِمن ظہور احمد نجار صٲب، یِم چھِ فرزند عبدالعزیز نجار صٲبٕنۍ، یِم چھِ قاضی پورہ ٹنگ مرگ روزان۔ ٹھیٖک چھا حض توٚتام؟ منکوحہ ییٚمِس لڑکی نکاح گژھن وول چھُ انشاءاللہ شہباز احمد نجار صٲبس سۭتۍ۔ أمِس چھُ ناو اَسہِ مہوِش ریاض۔ یِم چھِ دۄختر ریاض احمد نجار صٲبٕنۍ، روزان چھِ یِم قاضی پورہ ٹنگ مرگ۔ یِمن چھُ وکیل غلام محمد نجار۔ یِم چھِ فرزند عبدالرزاق نجار صٲبٕنۍ، قاضی پورہ ٹنگ مرگ چھِ یِم تہِ روزان۔ گواہ چھِ یِمن پرویز صٲب تہٕ نثار صٲب۔ پرویز صٲب چھُ غلام محمد نجار صٲبُن فرزند اور نثار نجار صٲب چھُ اَسہِ، یہِ ہسا یہِ غلام محمد نجار صٲبُن فرزند چھُ یہِ تہِ۔ تہٕ بہرحال، اوٚتام ما چھِ کریکشن کُنہِ جایہِ؟ ماشاءاللہ۔ أسۍ کرو اولن گُزٲرِش ایجاب خٲطرٕ۔ وکیل منکوحہ غلام محمد نجار صٲب کتہِ چھُ؟ ماشاء اللہ۔ تۄہہِ چھِ گواہ زٕ، پرویز صٲب تہٕ نثار صٲب۔ نثار صٲب، پرویز صٲب کتہِ چھُ؟ بیٚہہ حض أتی، کانٛہہ پرواے چھُنہٕ۔ گواہ زٕ گژھن بوزٕنۍ، باقٕے بوٗزتن نہ بوٗزتن، ہا؟ خیال تھٲیزیو۔ مہوش ریاض بنت ریاض احمد نجار ساکنِ قاضی پورہ ٹنگ مرگ سُنٛد نفس نفیسہ آو کُل مہر، یُس بصورتِ نقد و زیورات چھُ، 448,600 رۄپیہِ سکہ رائج الوقت۔ اتھ مذکورہ مہرس عوض شہباز احمد نجار ابن غلام احمد نجار ساکنِ قاضی پورہ ٹنگ مرگ سٕنٛدِ نفس نفیسس بخشن۔ تُہۍ چھِوا وکالتن اتھ مذکورہ مہرس عوض پننہِ موکلہ مہوش ریاض سُنٛد نفس نفیسہ شہباز احمد نجار صٲبنہِ نفس نفیسس بخشن؟ بخشوا؟ بخشوا؟ ماشاء اللہ۔ ایجاب سپدیو اَسہِ، اَسہِ چھُ قبول خٲطرٕ گُزٲرِش۔ غلام محمد نجار صٲب کُس چھُ اَسہِ؟ بیٛاکھ غلام محمد نجار ابن عبدالعزیز۔ گواہن دۄن تام واتنٲیزیو آواز پنٕنۍ، ہا؟ گواہ زٕ گژھن وٕچھِنۍ، بوزٕنۍ۔ تۄہہِ چھُ اکھ گواہ حض عاشق حسین صٲب تہٕ ظہور احمد نجار صٲب۔ یِم چھا ییٚتھی موٗجوٗد؟ ماشاء اللہ۔ مہوش ریاض بنت ریاض احمد نجار ساکنِ قاضی پورہ ٹنگ مرگ سُنٛد نفس نفیسہ آو کُل مہرس عوض، یُس زن 448,600 رۄپیہِ چھُ، بصورتِ نقد و زیورات، سکہ رائج الوقت۔ شہباز احمد نجار ابن غلام محمد نجار ساکنِ قاضی پورہ ٹنگ مرگ سٕنٛدِ نفس نفیسس بخشن۔ تُہۍ چھِوا وکالتن پننِس موکل شہباز احمد نجار صٲبنِس نفس نفیسس منٛز مہوش ریاض سُنٛد نفس نفیسہ یہِ مذکورہ مہر دِتھ قبول کران؟ کوٚروا؟ کوٚروا قبول؟ ماشاء اللہ۔ مِٹھٲے آسہِ کینٛہہ، کھٔزٕر آسہِ، مٔدُر دِنہٕ سۭتۍ چھُ محبت بڑان۔ أسۍ کرو یہِ تقسیٖم، نکاح سپدیو منعقد۔ یِم اَسہِ وکیل حضرات چھِ، گواہ حضرات چھِ، تِم رُکن مجلس منٛز ییٚتھی تام۔ باقٕے اگر کٲنٛسہِ کٲم وغیرہ آسہِ، تِم ہیٚکن اُکُن یُکُن نیٖرِتھ، مگر بہٕ کرٕ فی الحال دُعا۔ تہٕ توٚتامَتھ نیرِ نہٕ کٕہٕنۍ۔ بہٕ مۄکلاو دُعا کٔرِتھ، پَتہٕ نیٖرِو۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه الطاهرين أجمعين. يا الله، ألف بينهما كما ألفت آدم عليه الصلاة والسلام وحواء رضي الله تعالى عنها. ألف بينهما كما ألفت إبراهيم عليه الصلاة والسلام وسارة رضي الله تعالى عنها. يا الله، وهاجر رضي الله تعالى عنها. ألف بينهما كما ألفت محمد صلى الله عليه وسلم وخديجة الكبرى رضي الله عنها. يا الله، وعائشة طاهرة رضي الله تعالى عنها. يا الله، أم حفصة رضي الله تعالى عنها. اللهم ألف بينهما كما ألفت عثمان رضي الله تعالى عنه ورقية رضي الله تعالى عنها. يا الله، وأم كلثوم رضي الله تعالى عنها. ألف بينهما كما ألفت علي رضي الله تعالى عنه وفاطمة الزهراء رضي الله تعالى عنها. يا الله، بارك الله فيك وبارك عليك وجمع بينكما في الخير. اللهم ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. بعد نکاح چھِ منگان کریم ربا، اتھ جوڑس کٔرزِ نیک سیرت اولاد سٕنٛز سُکھ نصیب۔ پروردگار، منگان چھِ نیک سیرت اولاد سٕنٛز ڈٲلۍ کرُکھ عطا۔ اے پروردگار، یِم دۄنوَے قبیٖل تھاوُکھ خوش و خرم۔ پروردگار، یِم تھاوُکھ شادماں۔ پروردگار، یہِ سٲرٕے جماعت تھاوُن شادماں۔ یۄس یِم نیک حاجت تس تِم روا، یۄس یِم نیک مطالب تس تِم روا۔ از کر دٲدۍ لدن دادٮ۪ن دوا، مرضدارن کر مرضس شفا۔ کریما، یہِ چھِ رٕژ مجلس۔ اے مولا، منگان چھِ، مےٚ چھِ موج در بستر گرس منٛز۔ پروردگار، سٮ۪ٹھاہ علیل، تٔمِس کر شفاً کاملہ، شفاً کلیہ کرُس نصیب۔ پروردگار، پننہِ دوا خانہ منٛز کرُس دوا، پننہِ شفا خانہ منٛز کرُس شفا۔ یِم گامہٕ کٮ۪ن علاقہٕ کٮ۪ن بیمارن سان۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ یِم اَسہِ وکیل حضرات چھِ، گواہ حضرات، تِم کرن دستخط ییٚتٮ۪س، تہٕ اَمہِ پتہٕ کیٛاہ آسہِ تۄہہِ پننہِ جایہِ انتظامات مہمان خٲطرٕ تھٲومٕتۍ، تِم ہیٚکِو تُہۍ کٔرِتھ۔